اکثر زٔمیٖندار چھِ اَسہِ فون کران، زُبیر صٲب، 4 دۄہ، 5 دۄہ برونٛٹھ چھُ مےٚ اِنسیکٹسایڈ چھوٚکمُت، زہریل چھوٚکمُت، مگر مےٚ نہ حظ باسے نہٕ وُنِس تام، أزکِس ڈیٹس تام کٕہٕنۍ تہِ فرق کہِ سُہ لیٖف ماینر کیوٚم یا سیٚے یا بدل کانٛہہ کیوٚم، اتھ منٛز نہ حظ باسے مےٚ کانٛہہ تہِ فرق وُنِس تام، یہِ حظ چھُ موٗدمُت۔ کیٛاہ مےٚ چھا اِنسیکٹسایڈ رِپیٖٹ کرُن؟ اگر مےٚ رِپیٖٹ کرُن چھُ تہٕ مےٚ کٔژِ دۄہہِ بعد کرُن چھُ؟ السلام علیکم ورحمۃ اللہ، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس یَتھ ویٖڈیوَس منٛز۔ اکثر زٔمیٖندار چھِ اَسہِ فون کران تہٕ اکثر زٔمیٖندارَن سۭتۍ چھُ یہِ مسلہٕ پیش یِوان کہِ بہٕ اگر چھکان چھُس کانٛہہ تہِ اِنسیکٹسایڈ، چاہے بہٕ سِسٹمِک اِنسیکٹسایڈ چھکان چھُسا یا کنٹیکٹ اِنسیکٹسایڈ چھکان چھُسا، پَتہٕ چھِ کینٛہہ دۄہ گژھان، 2-4 دۄہ چھِ گژھان، بہٕ چھُس پنٛنِس باغَس بیٚیہِ وِزِٹ کران، مگر مےٚ چھُنہٕ باسان اَتھ منٛز کینٛہہ کہِ یہِ کیوٚم کیٛاہ چھُ موٗدمُت۔ تُہۍ چھِو وٕچھان، یِم لیٖف ماینر اَٹیکڈ آرچَڈٕس چھِ وٕنکٮ۪ن، یِمن منٛز چھِ لگ بگ 30% پَنہٕ پٔتٕر تِم، یِمن پٮ۪ٹھ وٕنکٮ۪ن ماینِنگ گٔمٕژ چھِ، یِمن منٛز لیٖف ماینر پرٛیزنٹ چھُ۔ تہٕ ییٚلہِ زٔمیٖندار اِنسیکٹسایڈ یِمن چھکان چھُ، کانٛہہ تہِ اِنسیکٹسایڈ چھکان چھُ، پَتہٕ ییٚلہِ یِمن پَنہٕ پٔترَن پٮ۪ٹھ یہِ اکھ کَوَر تھوٚد چھُ تُلان کیوٚم وٕچھنہٕ خٲطرٕ کہِ سُہ موٗدمُت چھا کِنہٕ زِندٕ چھا، تہٕ مگر 4 دۄہہِ بعد چھِ أمِس یِوان أتھۍ کہِ نہ حظ، کیوٚم چھُ وٕنہِ زِندَے۔ تہٕ یِتھِس زٔمیٖندارَس پَزِ اِنسیکٹسایڈ رِپیٖٹ کَرُن کِنہٕ أمِس پَزِ ویٹ کَرُن توٚتامَتھ، یوٚتامَتھ اَتھ دَوہَس پَنُن ویٹِنگ پیٖریڈ آسان چھُ؟ اَمہِ حوالہٕ چھِ اَسہِ تۄہہِ سۭتۍ وٕنکٮ۪ن اَکھ ضروٗری اِنفارمیشن شیئر کَرٕنۍ کہِ ییٚمہِ ساتہٕ تہِ زٔمیٖندار دَوا چھَکان چھُ، اِنسیکٹسایڈ چھَکان چھُ، چاہے پَتہٕ سُہ سِسٹمِک اِنسیکٹسایڈ چھَکان چھا یا سُہ کنٹیکٹ اِنسیکٹسایڈ چھَکان چھا، گۄڈٕنِچ کَتھ، ییٚمہِ ساتہٕ یہِ کنٹیکٹ اِنسیکٹسایڈ چھَکان چھُ، فار ایگزامپل، یہِ چھُ چھَکان وۄنۍ سایپرمیتھرِن، یہِ چھُ چھَکان وۄنۍ لیمڈا سایلوتھیرِن، اَمہِ پَتہٕ چھِ أمِس ضروٗری لگ بگ 48 گھنٹہٕ رُکُن۔ 48 گھنٹہٕ بعد چھُ أمِس اِنسپیکٹ کَرُن کہِ یہِ کیوٚم چھا موٗدمُت کِنہٕ نہٕ۔ وۄنۍ اگر یہِ چھَکان چھُ، فار ایگزامپل، اِمڈاکلوپرِڈ یا تھایومِتھیکزِم، یِم سِسٹمِک اِنسیکٹسایڈ یِوان چھُ، یِہنٛدِ خٲطرٕ چھُ بہتر آسان کہِ لگ بگ 4 دۄہَن تام چھِ یِمن اندر یِمن پَنہٕ پٔترَن وینَن منٛز اَژان تہٕ کیٚمِس ماران۔ وۄنۍ اگر ژےٚ باسان چھُے نہ حظ، کیوٚم نہ حظ چھُنہٕ موٗدمُت نہ ہُمہِ دَوہا سۭتۍ تہٕ نہ ییٚمہِ دَوہا سۭتۍ، ٹھیٖک؟ یا مےٚ چھُنہٕ چھوٚکمُت لیمڈا سایلوتھیرِن کینٛہہ، مےٚ چھُ اَمہِ بدل بدل کانٛہہ اوپشن چھٔچمٕژ، بدل کانٛہہ سالٹ کمپوزِشن چھٔچمٕژ، تیٚلہِ چھُ چانہِ خٲطرٕ بہتر کہِ ژٕ گژھکھ وٕنکٮ۪ن لگ بگ 5-6 دۄہ گیپ دیُن، 7 دۄہ گیپ دیُن پٔتمِس زہریلَس تہٕ نٔیِس زہریلَس۔ ییٚلہِ ژٕ نوٚو اِنسیکٹسایڈ چھَکنُک پلان کَرَکھ، تقریٖباً چھُ 8 دۄہ پرٛارُن، 8-9 دۄہ چھُ پرٛارُن، 9 دۄہہِ بعد چھُ چھَکُن سٹرانگ اِنسیکٹسایڈ۔ اَمہِ پَتہٕ چھُ دُکاندارَس یورٕ، أمِس شاپ کیٖپرَس چھُ یورَے وَنُن، یُس یہِ پیسٹِسایڈ ڈیٖلَر آسہِ، أمِس چھُ یورَے وَنُن کہِ مےٚ حظ چھوٚک اَمہِ برونٛٹھ یہِ دَوا، مگر اَمہِ سۭتۍ نہ حظ گٔے نہٕ کٲم، وۄنۍ دِ حظ مےٚ اَمہِ کھۄتہٕ سٹرانگ اِنسیکٹسایڈ، یُس یَتھ پٮ۪ٹھ ایکٹ کَرِ۔ میٛانہِ حِساب چھُ بہتر اگر أسۍ پرٛارو، یوٚتام اَسہِ لگ بگ 30% أتھۍ چھِ یِوان یہِ لیٖف ماینر پرٛیزنٹ باغن منٛز یا یِم رَزٕ أتھۍ چھِ یِوان، تَمہِ پَتہٕ چھَکو أسۍ سٹرانگ اِنسیکٹسایڈ تہٕ یُس یَتھ پٮ۪ٹھ پراپرلی ؤرٕک کَرِ تہٕ یہِ اِنسیکٹ ختم کَرِ۔